दही मंजरनामे के आज के शुमारे में हम पहुंचे हैं जिला बारामूला के रिंजी गांव में। आइए चलते हैं गांव के अंदर और जानते हैं यहां के मसाइल क्या है। रिंजी गांव के हालात जानने के लिए हम गांव के हर एक फर्द तक पहुंचने की कोशिश कर रहे हैं। मेन प्रॉब्लम आब ये कहें खुन ओतर वेल ये तथ लोग 1 करोड़ रुपये मगर तमिक आब तक बना चुन कहें वनकस चलान तमिक आब यह लगा इंसान यह गुपन त लगा आब कहें अम सा पलो तल कहें अत सह खाई हिश लिदर खंड अम मज पकान यमो निया सर यह आब टेस्ट कर खतर मगर पत बोज नमो क्या वोन अत बारस मज पता न तमिक रिपोर्ट कहें तो वह फिलहाल इथे कन चलावा अम बेमार वथा सर अम सर मैदस करा दौद बेस अम खुजली कशुन नेरा सरसी तन बेस मस चलान सर नेरित कुफ वथान गवर्नमेंटस अपील करान अस दितो आब साफ आब चन खतर प्रॉब्लम आब आब ठीक कहें वो गो बानन हुंद हाल तो इंसान क्या बन अंदर आब ठीक कहें अस दियो आब अस असल आब क्या बचो अस म्यादन कोरमुत दौद यम आब पैलाज गम आब म्यादस करा दौद मस चलान नीर पुफ वथान कशुन क्या गई अथन द्राम नम निश निश सेस यम आब अस दियो मेहरबानी कर आब असल तमो कर आबुक कर मगर सह द्राव न ठीक कहें तथ खुंब वन तल आब सह ठीक आब कहें तन खोद खोनमुत ब्या वेल अत तना ठीक आब यह मंजे खराब पे करान पान वन ये 10-10 रपये तो सम्रावा तो शेरना पे अत पत आब ना अत कुल गाँव वनकस आब ना मगर यह ठीक कहें अत आज गोमुत यह मुशक अत आबस यह ठीक कहें अस दियो असल आब योर वोनक करो आब प्रॉब्लम साल यह गई ना वनुक तान लग भग गई 10 वरी वन 20 वरी वनान करो मिनिस्टर सह वन करो आब प्रॉब्लम साल मगर यह गई ना जहन वनुक तान वुचान चुन तो यप गंदगी या मिनिस्टर करो रोड क्या तान मगर गसान कहें रोड ते खराब ये आब ज्यादा सारे खुद बोड़ प्रॉब्लम आब लन यप वो लन हम थोड़ा तार टोकर लग बिजली वालन वन लट वन लन लगो हम मानी हम वन सबस कलकत मिनिस्टर सह वन सबस करो कलकत करो तो गसान कहें गसान खुदास मंगना चाहे जान खुदा तो खुदा रसूल बे जाए सोन पान न त्रेश तो न कह चीज अ दो ये पे वो ये त्रेश मगर तथ शुगर तथ शुगर कम कम लकस 3 हथन शुगर तमे मूजूब परेशान वो ट्यूबवेल आब मगर यह खुन लायक यूत लिदर गगर बन गमत ट्रंकी गम लिदर गगर हिश तो यूत तुम कर ट्राई गरन मज अत वो तुम आब क्या डिपार्टमेंट मे ना पता डिपार्टमेंट क्या क्या बह पे सेजर किस बाजर मलाजिम तथ मलाजिम मगर तम क्या कर बिचार तम तस मत तम क्या कर सरकार क्या कर वो वन कहें सरकार पत क्या क्या ना पत सारे ये लग भग 550 ज्यादा ये कम कह सह अगर तुम मेहरबानी कर आब बस त्रेश बोड़ चीज आब हॉस्पिटल कहें ना हॉस्पिटल गए अवेलेबल गए मतलब सर ग्राउंड गए बचन खतर वतन हज फैसिलिटीज गई बोड़ वजह ये आब कहें अस पे सान माजन बेन तम पे ट्यूबवेलस पे हर गन आब अन्य तम चीर पकान प्रत कह नोट हेत बाल्टीन हेत तमन गई फैसिलिटीज गई आब सह वनुक तान कहें स्कूल मिडल स्कूल दपा गई हाई स्कूल कम से कम गई हाई स्कूल
سٲنۍ بیٚنہِ پگاہ نیرِ میٹرک پاس کٔرِتھ پَتہٕ ہیٚکہِ کُنہِ جایہِ گٔژھِتھ تَتہِ ہیٚکہِ پٔرِتھ سۄ اَصٕل پٲٹھۍ ییٚمہِ ساتہٕ سۄ ییٚتہِ چھِ نیران 8th پاس کٔرِتھ حظ تٔمۍ سُنٛد ذہن چھُنہٕ تیوٗت قٲبِل آسان تَمہِ ساتہٕ کِہیٖنۍ حظ پَتہٕ چھِ تٔمِس پیٚوان پرٛابلِمٕز فیس کَرنہِ باقیَن جایَن حظ اِسلیے اگر سُہ ییٚتی پَرِ ہے اَصٕل پٲٹھۍ تٔمۍ سُنٛد مایِنٛڈ آسہِ ہے سیٚٹ گوٚمُت ییٚتی ٹھیٖک ٹھاک آسہِ ہے گوٚمُت بیٚکِس جایہِ ہیٚکہِ سۄ پٔرِتھ ٹھیٖک پٲٹھۍ حظ سَر واریاہ زیادٕ حظ چھِ واریاہ زیادٕ پرٛابلِم حظ چھِ گژھان سَر اگر حظ ہاسپِٹل اَسہِ چھِ رٲتھ کِس وٕنی گژھان بیمار کانٛہہ اَسہِ چھِ پیٚوان گژھُن وۄتھُن گٲڑۍ پیٚوان کَڑٕنۍ تہٕ پَٹَن چھِ پیٚوان گژھُن بارہمولہ چھِ پیٚوان گژھُن مے بی کُنہِ ساتہٕ چھِ پیٚوان یِژھ ایمَرجَنسی چھِ آسان اَسہِ چھِ پیٚوان سرینگر گژھُن أسۍ حظ چھِ ریلوے نِش باسان اَسہِ حظ چھِ پیٚوان ہُمہِ یہِ ہا یہِ موٹہٕ پٮ۪ٹھ آب اَنُن گَرٕ تانٮ۪تھ اَسہِ حظ بہریُت پیٚوان ییٚتہِ آب اَنُن نلکن منٛز چھُنہ آب نَلکَن حظ سُہ تہِ حظ چھِ ٹیوٗب وٮ۪ل سُہ چھُنہٕ اَصٕل کِہیٖنۍ تہِ نہٕ أسۍ حظ چھِ یَژھان اَسہِ گژھِ ہے اورکُے آب آسُن اَصٕل آب صاف آب یُتھ أسۍ ترٛیش تہِ واتہِ ہے گَرٕ اَسہِ چھُنہٕ ترٛیش تہِ مِٹان کِہیٖنۍ یہِ حظ چھُنہٕ آب اَصٕل کِہیٖنۍ تہِ نہٕ ایک تو آبی زمین ہے اس میں بھی پانی کی کمی رہتی ہے اور دوسرا کھانے پینے اور نہانے دھونے والا پانی جو ہے اس کی استعمال اب ہم گزارش کرتے ہیں کہ اگر اس مسئلے کا حل حکومت کر سکتی ہے لیکن جب کریں گے جب نہیں کریں گے تو ہم کیا کریں گے لیکن عام لوگوں کو اس بارے میں یہ ہے کہ ہمارا مسئلہ ہے صرف پینے والے پانی کا ایسے میں حکومت دعویٰ کر رہی ہے ہر گھر نل ہر گھر جل حکومت دعویٰ کر رہی ہے لیکن کرنے میں کم ہی آتا ہے لیکن اب حکومت بن گئی انشاءاللہ حکومت کر لے گی اب حکومت بن گئی نا کیا محکمہ جل شکتی کی جانب سے پائپیں نہیں لگائی گئی ہیں ریزروائرس نہیں بنائے گئے پائپیں بھی لگائی گئی ہے ریزروائرس بھی بنائے گئے ہیں لیکن انہوں نے جو بور ویل لگائے ہیں نا وہ ناکام ہو گئے ان کے بور ویل جو ہے نا انہوں نے تقریباً کروڑوں روپیہ خرچ کیا خامرے میں بھی اور خامرے کے دوسرے سے میں لیکن وہ بالکل پانی غلط نکلا کتنے گاؤں ہیں جو متاثر ہے زیادہ تر خامرے اور رینجی گونڈبل بس اَسہِ چھِ یِہوٚے پرٛابلِم اَمے آبٕچ اَسہِ چھِنہٕ آب کِہیٖنۍ اَسہِ چھِنہٕ کھٮ۪نہٕ خٲطرٕ آب کِہیٖنۍ اَسہِ چھِ نیران خراب آب اَسہِ کھَنیٛاو کھۄتہِ ٹوٗ ویلَس تَتھ تہِ درٛاو آب ٹھیٖک کِہیٖنۍ سُہ چھُنہٕ بَنان کھیوٚن کِہیٖنۍ اَسہِ چھِنہٕ آبٕچ پرٛابلِم سٮ۪ٹھاہ اَسہِ چھِ گنٛدگی یَپٲرۍ کِنۍ واریاہ ڈپارٹمنٹ MLA حکومت یِم کیٛاہ کَران اَسہِ وٕچھٕے نہٕ کینٛہہ کَران اَسہِ ووت نہٕ کانٛہہ حِساب کِتابٕے اَسہِ چھِ MLA چھُ اَسہِ ییٚتہِ مگر تٔمِس ووت کینٛہہ رٮ۪تھٕے گٔے تٔمِس وٕنہِ سُہ چھِ بِچارٕ کَران اَکہِ اَکہِ اَندٕ سُہ تہِ کیٛاہ کَرِ ییٚلہِ سُہ وٕنہِ چھُنہٕ پِلٲنی یور کُن کینٛہہ کۭژاہ پریشٲنی چھِ موج یِم گنٛدٕ آبہٕ سۭتۍ واریاہ اَسہِ چھِ واریاہ پریشٲنی اَسہِ نہ چھِی نہٕ ٹھیٖک روزان اَسہِ حظ چھِ بَچَن تہِ گژھان اِنفٮ۪کشَن اَسہِ حظ پانَس تہِ گژھان اِنفٮ۪کشَن اَسہِ چھِ بوٚڑ اہم کٲم چھِ اَسہِ آبٕچ کیٛازِ ییٚتِتھنَس آب چھُنہٕ حظ تَتہِ چھِ پانہٕ خۄدا ییٚلہِ نہٕ آبٕے اوس پَتہٕ کیٛاہ کَرو وۄنۍ کِتھ چھُ گُزار کَران وۄنۍ چھِ کَران أسۍ گُنجٲیِش یی سرکارَس اَسہِ دیٖتو آب کُنہِ اَندٕ دیٖتو اَسہِ آب کیٛازِ أسۍ چھِ پَڑان وٕنکٮ۪نَس آب دادِ اَسہِ چھِ ہَمہِ محلہٕ پٮ۪ٹھ یِوان پَتہٕ پٮ۪وان پرٛارُن اَتھ آب پھیٖرِس اَتنَس یہِ چھِ سٲنسٕے منٛز ہوٚتنَس آمُت ٹیوٗب وٮ۪ل بَناونہٕ مگر گام چھِ أتِنَس نِوان آب پھیوٗر وقتَس چھِ اَتھ گژھان خرٲبی پَتہٕ چھَکھ نہٕ ترٛیش تہِ میٹان کِہیٖنۍ بَس تِژٕے چھِ سٲنۍ وۄنۍ کِتھ چھِ گام گُزار کَران آبَس واریاہ وۄنۍ کَتہِ چھُو تُہۍ آب اَنان أکیٛاہ پَکان چھِ سُہ ٹیوٗب وٮ۪ل أکیٛاہ اَنان چھِ اَتی آبہٕ سیر یِہوٚے کھٮ۪وان کیٛاہ گُزٲرِش چھِ وۄنۍ تُہٕنٛز MLA صٲبَس ڈپارٹمنٹَس حکوٗمتَس عمر رنجی گاؤں کے بہت سارے مسائل ہیں لیکن یہاں سب سے بڑا مسئلہ ہے خراب پانی لوگ خراب پانی پی نہیں پا رہے ہیں پیاس بجھا نہیں پا رہے ہیں ایسے میں ان کا کہنا ہے کہ متعلقہ محکمہ MLA اور حکومت کے عہدیداران تک بھی ہم نے اپنی درد و فریاد تو پہنچائی لیکن آج تک اس پریشانی کا کوئی ازالہ نہیں ہوا ایسے میں ہم ایک بار پھر سے انتظامیہ اور متعلقہ حکام سے اپیل کرتے ہیں مطالبہ کرتے ہیں کہ ہمارے گاؤں کا سب سے بڑا مسئلہ پینے کا پانی اور اس مسئلے کا حل نکالا جائے تاکہ لوگ اس پریشانی کا شکار نہ ہوں اور اس پریشانی سے باہر نکل سکیں ایسے میں آنے والے وقت میں ہی دیکھنا ہوگا کہ رنجی گاؤں کے لوگوں کو پینے کا صاف پانی فراہم کرنے کے لیے متعلقہ محکمہ اور سیاسی رہنما کس طرح کے اقدامات کرتے ہیں تاکہ یہ لوگ بھی صاف پانی پی سکیں اپنے ساتھی راجہ ارشاد کے ہمراہ شبیر وانی کو دیجیے اجازت دیکھتے رہیں دہی منظر نامہ